اسہِ تہِ آیا وننہٕ، ییٚلہِ مصیبتس منٛز میون بندٕ پھسہِ، ییٚلہِ مصیبتس منٛز میون بندٕ پھسہِ، سُہ تہِ گژھِ یِمو کلماتو پناہ منٛگُن در دربارِ حضرت اللہ۔ کمو کلماتو؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ، نَیہِ لٹہِ، مگر اوٚتُے تام۔ یاد تھٲیتو، مت گژھتنو مشکل، میڈیا تھرو وٕچھتو یا ییٚتھس بوٗزتو۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ مگر أسۍ چھا مانن وٲلۍ؟ کٔشیٖرِ منٛز چھِ 90% مسجد تِم، تِمن ووت اَسہِ عمر ونان، ہتو، ییٚلہِ وۄنۍ پران تہِ چھِو، یہِ پٔرِو یِژٕے ہن، لا الہ الا انت سبحانک انی کنت من۔ ہتہٕ حض ماننہٕ خٲطرٕ چھےٚ تیار، تِم چھِ امہِ پتہٕ سۭتی پران، فاستجبنا لہ۔ ہتا یہِ ہنا چھِ آمٕژ، ہتا یِژٕے ہنا آمٕژ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یہِ متہٕ پٔرتو، فاستجبنا لہ ونجیناہ من الغم وکذالک ننجی المؤمنین۔